حضور ایسا کوئی انتظام ہو جائے۔ لله وكفى وسلام على عباده الذين اصطفى. أما بعد. قال الله تعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل حزب بما لديهم فرحون. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا ثلاث: الطيب والنساء، وجعلت قرة عيني في الصلاة. إلى آخر الحديث. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عنوان چھُ پٔتِم، یَتھ منٛز فرموو نبی کریم صلی اللہ علیہ وسلم، دُنیہٕکۍ ترٛےٚ چیٖز چھِ مےٚ پسنٛد۔ اکھ فرموو طیب، بیٚیہِ فرموو والنساء، بیٚیہِ فرموو وجعلت قرة عینی فی الصلاة۔ عطر، زٔنۍ، اور میانٮ۪ن چشمانِ مبارکن ہٕنٛز ٹھنڈک چھِ نماز۔ زٔنۍ فرمووُکھ ایٖمان کٔرِتھ پسنٛد۔ اصل چھِ ییٚمِس ذہن خراب آسہِ، سُہ کَرِ تَتھ سُے مطلب۔ ییٚمِس اللہ تعالیٰ ہن پاک طینت، سلیم الفطرت اور خیالات، چشم، ذہن، قلب پاک آسہِ، سُہ کَرِ سُے مطلب۔ چونکہ زمانۂ جاہلیتس منٛز اوس زَنہِ سۭتۍ واریاہ توہین گژھان۔ یوٗنانٕکۍ ٲسۍ وَنان، أمِس اندر چھِ شیطٲنی روح۔ یہوٗد ٲسۍ وَنان، یہِ آیہِ ناپاک پٲدٕ کرنہٕ۔ عیٖسایَن ہُنٛد کنسپٹ اوس تَمہِ ساتہٕ، یا یہِ چھُ عبادتس منٛز مُخِل بنان، رُکاوٹ بنان۔ مکس منٛز اوس دستوٗر، یۄس زَنہِ خانٛدار مَرِ، تٔمِس ٲسۍ 2 ؤرِین قید کران۔ اکھ کرٛہِنۍ کوٹھری ٲس، تٔتھۍ منٛز ٲسِس قید تھاوان۔ 2 ؤرۍ پتہٕ تھوڑا سا ٲسِس دِوان غذا سۭتۍ۔ پتہٕ اگر سۄ زِندٕ تورٕ درٛاہے، پتہٕ ٲسِس ہاے متان، أتی ٲسِس وطن پھِران۔ بھلا اتھ منٛز کیٛاہ قصوٗر اوس زَنہِ؟ خانٛدار اگر انتقال گٔیو، ییٖژ ٲس توہین۔ أمِس ٲسۍ حقارت چو نظرو وٕچھان، نفرت چو نظرو وٕچھان۔ نبی پاک صلی اللہ علیہ وسلم دِژ اُمتس تعلیٖم، فرمووُکھ، یہِ زٔنۍ اگر تُہٕنٛز کوٗر، یہِ چھِ تُہُنٛد عزت، اگر یہِ تُہٕنٛز بیٚنہِ، یہِ چھِ تُہُنٛد ناموٗس، اگر یہِ تُہٕنٛز خاندارِنۍ چھِ شریٖکِ حیات، رفیٖقِ حیات، اگر یہِ تُہٕنٛز موج، أمۍ سٕنٛزن کھۄرن تل چھُ جنت۔ أمِس چھُ واریاہ روٗپ، یہِ چھِ موج تہِ، یہِ چھِ کوٗر تہِ، یہِ چھِ بیٚنہِ تہِ۔ یہِ چھُ بیٚنہِ تہِ، یہِ چھُ ہَش تہِ، یہِ چھُ نۄش تہِ۔ مےٚ چھُ واریاہ ضروٗرت۔ اور یہِ چھُ سُہ زٔمیٖن، ییٚمہِ منٛز اللہ اِنسان ہٕنٛز تخلیٖق چھُ پٲدٕ کران، تخلیٖق چھُ کران۔ أمِس اوس مقام روومُت، سُہ مقام دیُت أمِس واپس جناب رسول اکرم۔ بیوہ خواتیٖنن سۭتۍ کوٚر حضوٗرن نکاح۔ یہِ تعلیٖم دِژٕکھ کہِ یِم گژھن ژۄچہِ دادِ پریشان روزٕنۍ کینٛہہ، میٚژِ دادِ، زَچہِ دادِ پریشان روزٕنۍ کینٛہہ۔ یِمن سۭتۍ کوٚرُکھ نکاح، اکھ وَتھ کھوٗجِکھ۔ ییٚتہِ تِمن حقارت چہِ نظرِ ٲسۍ وٕچھان، تَتہِ دیُتُکھ تِمن اِنصاف، تَتہِ کٔرِکھ یِہِنٛدۍ حقوٗق دوبارہ، تَتہِ بڑٲیِکھ یِہِنٛدۍ حقوٗق۔ أمِس دِژٕکھ زیٖنت، أمِس دیُتُکھ وقار۔ یہِ چھُ افسوسُک مقام، وٕنکیٚنَس چھِ زٔنی استعمال گژھان، ماچِس ڈبہٕ آسہِ بناوُن، اَتھ آسہِ زَنہِ ہٕنٛز تصویٖر، صابن چھِ بناوٕنۍ، اَتھ آسہِ زَنہِ ہٕنٛز تصویٖر۔ یہِ کپٲرۍ کپٲرۍ آیہِ یہِ خاتوٗن؟ اللہ اکبر، اللہ کٔرِن فضل۔ تہٕ یِم یِم تہِ اَتھ منٛز آسن، اللہ دِیِن سخت سزا۔ اَتھ گوٚژھ آسُن نظام اسلام، اَتھ گوٚژھ آسُن سُے نظام یُس اللہ تعالیٰ ہن سوٗز بذات جناب رسول اکرم صلی اللہ علیہ وسلم، یُس یِمن سارنٕے چیٖزن قلع قمع کرِ۔ بہرحال، ترٛیٚیِم فرمووُکھ، میانٮ۪ن چشمانِ مبارکن ٹھنڈک چھِ نماز۔ پتہٕ چھِ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ عرض کران، صدقت یا رسول اللہ صلی اللہ علیہ وسلم، وحبب الی من الدنیا ثلاث۔ مےٚ چھِ دُنیہٕکۍ ترٛےٚ چیٖز پسندیدہ۔ اکھ فرمووُکھ، النظر الی وجہ رسول اللہ، بہٕ روزٕ ہا تھلہِ تھلہِ وٕچھان روحِ انور جناب رسول اکرم صلی اللہ علیہ وسلم۔ تتھ چمک، دمک، تمیُک جمال، تمیُک حسن، اللہ اکبر۔ تِم کۭتیاہ مقدس انسان ٲسۍ، یِم صبح و شام، دۄہ و راتھ ٲسۍ زیارت کران روحِ انور جناب رسول اکرم صلی اللہ علیہ وسلم۔ امِچ قدر وٕچھِو تِمن عاشقن، یِم امہِ خٲطرٕ وظائف پران، درودن ہٕنٛز کثرت کران۔ اسہِ گٔژھ گژھٕنۍ زیارت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اللہ کرٲیِن اسہِ تہِ زیارت۔ مےٚ حض چھُ سکوٗن میلان۔ وانفاق مالی علی رسول اللہ، بیٚیہِ چھِ میٲنۍ تمنا، میون مال گوٚژھ فدا گژھُن بذات جناب رسول اکرم صلی اللہ علیہ وسلم۔ وان یکون ابنتی تحت رسول اللہ۔ ترٛیٚیِم چیٖز یُس مےٚ پسند چھُ، میٲنۍ کوٗر گٔژھ نِکاحن منٛز آسٕنۍ جناب رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ چھِ کران حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، صدقت یا ابا بکر، وحبب الی من الدنیا ثلاث۔ ییٚلہِ تۄہہِ ترٛےٚ چیٖز پسند، مےٚ تہِ چھِ پنٕنۍ ترٛےٚ چیٖز پسند۔ فرمووُکھ، الامر بالمعروف، گۄڈٕنیُک چیٖز امر بالمعروف، نیکی کرٕنۍ، نیکی عام کرٕنۍ، نیکی پھٔہلاوٕنۍ، نیکی ہُنٛد حُکم دیُن۔ والنہی عن المنکر، دوٚیِم چیٖز یُس مےٚ پسند چھُ، سُہ گوٚو بدیو نِش بچُن، بدیو نِش رُکنُک حُکم دیُن، بدین ہُنٛد خٲتمہٕ کرُن، بدین ہٕنٛز وَتھ بنٛد کرٕنۍ۔ ترٛیٚیِم چیٖز فرمووُکھ، والثوب الخلق، پرٛون پلو، مگر صاف تہٕ پاک۔ صاف تہٕ پاک پرٛون پلو استعمال کرُن چھُ مےٚ پسند۔ اَوے ٲسۍ یِم سُہ لباس استعمال کران، یتھ اندر پیوند کٲری کٔرِتھ ٲس آسان، دَجہِ لٔگۍ لٔگۍ ٲسۍ آسان۔ اللہ اکبر۔ اتھ منٛز چھُ تواضع، اتھ منٛز چھُ انکسٲری، اتھ منٛز گژھِ نہٕ غروٗر، اتھ منٛز گژھِ نہٕ تکبر کینٛہہ۔ امر بالمعروف و نہی عن المنکر، یُس اہم چیٖز، یُس یہِ کٲم ہر أکِس دُنیہکِس اِنسانَس چھِ کَرٕنۍ۔ اللہ دِیِن کرنُک توفیق۔ اَوَے ووٚن قرآن، وَلْتَكُن مِّنكُمْ أُمَّةٌ يَدْعُونَ إِلَى الْخَيْرِ وَيَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنكَرِ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ کہِ تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ، اکھ گروہ آسُن، یِم خٲر خٲرچن کامٮ۪ن کُن آسن دعوت دِوان، رٕژن کامٮ۪ن کُن آسن بُلاوان۔ ومن أحسن قولا ممن دعا إلى الله وعمل صالحا۔ کٔمۍ سٕنٛز کتھ ہیٚکہِ بہتر ٲسِتھ تٔمِس شخصہٕ سٕنٛدِ کھۄتہٕ یُس دعوت آسہِ دِوان اللہ تعالیٰ ہس، یُس اللہ تعالیٰ ہس سۭتۍ مخلوقُک رشتہٕ آسہِ جوڑان؟ اس سے کس کی بات بہتر ہو سکتی ہے؟ کٲنٛسہِ ہٕنٛز کتھ ہیٚکہِ نہٕ ٲسِتھ۔ وعمل صالحا، بیٚیہِ آسہِ عملِ صالح کران۔ گویا اکھ جماعت گژھِ آسٕنۍ سُہ یُس خٲرچن کامٮ۪ن کُن بُلایہِ، نیکی ہٕنٛزن کامٮ۪ن کُن بُلایہِ اور نیکین ہُنٛد حُکم آسہِ دِوان، نیکی آسن پانہٕ تہِ کران، نیکین ہُنٛد آسن حُکم تہِ دِوان، بدیو نِش آسن پانہٕ تہِ بچان، بدیو نِش آسن باقین تہِ بچاوان۔ رب ونان، وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ یِمے لُکھ چھِ کامیاب تہٕ کامران۔ یِمے لُکھ چھِ کامیاب تہٕ کامران، یِم امر بالمعروف و نہی عن المنکر آسن کران۔ اللہ دِیِن کرنُک توفیق۔ نچوڑ چھُ یِہوٚے، خلاصہٕ چھُ یِہوٚے، زندگی ہُنٛد مقصد تہِ چھُ یی۔ بس نیکی پھٲلاوٕنۍ، نیکی پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزُن، نیکی جمع کرنہِ نامۂ اعمالس منٛز، پنٕنۍ فایل، پنُن نامۂ اعمال صاف تھاوُن بدیو نِش۔ اتھ منٛز گوٚژھ نہٕ بدی جمع گژھٕنۍ، گُناہ جمع گژھُن، خرٲبی جمع گژھٕنۍ کِہیٖنۍ۔ یِہوٚے نامۂ اعمال پیٚیَس پگاہ برٛونٛٹھ کنہِ پیش۔ اقرأ كتابك كفى بنفسك اليوم عليك حسيبا۔ پرس از پنٕنۍ فایل، پرس از پنٕنۍ کتاب، وُچھ از پنُن نامۂ اعمال۔ از چھُ سُہ پننِس پانس پانے حساب ہٮ۪نہٕ خٲطرٕ کٲفی۔ اللہ کٔرِن سُہ دۄہ تہِ اَسہِ پٮ۪ٹھ آسان۔ اوے فرموو، مےٚ چھِ پسند یِم ترٛےٚ چیٖز۔ اکھ گوٚو امر بالمعروف و نہی عن المنکر والثوب الخليق۔ امہِ پتہٕ چھِ حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ عرض کران، صدقت یا عمر، وحبب الی من الدنیا ثلاث، اشباع الجیعان وکسوة العریان وتلاوة القرآن۔ حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، داماد نبی، جامع القرآن، کامل الحیاء والایمان، عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ دَپان، مےٚ تہِ چھِ، عمر، تۄہہِ چھُو یِم ترٛےٚ چیٖز پسنٛد، مےٚ تہِ چھِ ترٛےٚ چیٖز پسنٛد۔ گۄڈٕنیُک چیٖز، اشباع الجیعان، بھوکوں کو کھلانا، وکسوة العریان، ننگوں کو کپڑا پہنانا، وتلاوة القرآن، قرآن مجید کی تلاوت کرنا۔ یِم چھِ بڑٕ اہم ترٛےٚ چیٖز۔ گۄڈٕنیُک فرموو اشباع الجیعان، کھیاوُن کُس؟ بۄچھُن۔ تِم ٲسۍ تِم صحابہ یِمو غُربتس منٛز پکنو دیٖن، مُشکِلاتن منٛز پکنو دیٖن۔ کُنہِ کُنہِ موقعس پٮ۪ٹھ پیٚیہِ کنہِ گنٛڈنہِ شِکمٮ۪ن مُبارکن۔ صاحب صٲبن کٔر شکایت، کٔنۍ حض گٔنڈِتھ بۄچھِ حض لٔج۔ آ حضرت صٲب تُل جامہ مُبارک تھوٚد، اتہِ آسہٕ زٕ کنہِ گٔنڈِتھ۔ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، اکھ اکھ زٕ زٕ ژوٚدُر ٲسۍ گژھان، چوٗلہٕ زالنٕچ ٲس نہٕ نوبتٕے یِوان کِہیٖنۍ۔ یہِ تہِ اوس اکھ دور، تنگی ہُنٛد دور، غُربتُک دور، غُربتُک دور۔ اسہِ اگر دۄن دۄہن فاقہٕ لگہِ، نہ جانے أسۍ کتھ نوعیتس واتو، أسۍ کتھ نوعیتس واتو۔ یِم مُقدس ہستی تہٕ مُقدس اِنسان، یِمو یہِ دیٖنِ اسلام پکنوو برونٛہہ، چوب کھیٚیِکھ، مار چیوٚکھ، تکالیف تُلِکھ، مُشکِلاتن ہٕنٛدٮ۪ن مراحلن گُزریے، مگر دیٖن پکنووُکھ برونٛہہ۔ تیٚنٛدٕر گٔے ژھٮ۪تہٕ، کمرِ مُبارکس منٛز درٛاے چربی، تَمہِ سۭتۍ گٔے تِلہٕ ژھٮ۪تہٕ۔ تتہِ سیٚکہِ پٮ۪ٹھ آیہِ ساونہٕ، آرو سۭتۍ آیہِ چیرنہٕ، اوٗنٹن آیہِ گنٛڈنہٕ، مُخٲلِف سِمتن آیہِ اوٗنٹ ژلناونہٕ، نیزن تہٕ تلوارن منٛز پکنووُکھ یہِ دیٖن۔ آز چھِنہٕ أسۍ عمل کرنہٕ خٲطرٕ تیار کینٛہہ۔ اَسہِ چھُ سورُے تیار کٔرِتھ، صرف چھُ بۄن والُن، مگر بۄن والنہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ یِم کۭژاہ مُقدس ہستی آسہٕ، مُقدس اِنسان ٲسۍ۔ فرمووُکھ، مےٚ چھِ دُنیہٕکۍ ترٛےٚ چیٖز پسنٛد، إشباع الجيعان، بھوکوں کو کھلانا، بۄچھِ ہتۍ کھیاوٕنۍ تہٕ چاوٕنۍ۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار، پانہٕ روزان روزدار۔ یہِ اوس وصف، یہِ اوس کمال جناب رسول اکرم صلی اللہ علیہ وسلم۔ صحابن ییٚلہِ مہمان اوس یِوان، تیوٗت اوس نہٕ طاقتٕے آسان مہمانس ہٮ۪کان کھیاونٲوِتھ۔ پتہٕ یہِ پانس خٲطرٕ ٲس تھوڑا بہت ژوٚٹ آسان تیار کینٛہہ، سُہ ٲسۍ مہمانس کھیاوان، کُنہِ موقعس پٮ۪ٹھ ٲسۍ چراغ بُجاوان۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ اللہ تعالیٰ کٔر یہِ مُقدس آیت نٲزِل۔ یِم گٔے تِم اِنسان یِم پننِس نفسس پٮ۪ٹھ بیٚکِس ترجیح چھِ دِوان، پانہٕ روزان فاقہٕ ہتی تہٕ بۄچھِ ہتی، لیکن بیٚکِس کھیاوان تہٕ چاوان۔ اَسہِ روٗزِن بینکس منٛز پونٛسہٕ سڑان، مگر یتیٖم ترسان، محتاج ترسان، مسکیٖن ترسان۔ طالب علم وَنان، بہٕ پَرٕ تعلیٖم، پَرناوَن وول چھُم نہٕ کانٛہہ، بہٕ کَرٕ MBBS، تِم ذرایع چھِنہٕ کینٛہہ۔ یِم بیٚیہِ طرفہٕ کِنۍ یِم مُقدس اِنسان پانہٕ صوم کران، خٲلی کران، مگر بیٚکِس دِوان ترجیح، بیٚکِس دِوان ترجیح۔ زندگی ہُنٛد اصل مقصد تہِ چھُ یی، درد دل کے واسطے پیدا کیا انسان کو، ورنہ اطاعت کے لیے کم نہ تھے کروبیاں۔ نماز چھِ مےٚ تۄہہِ پٮ۪ٹھ فرض، نماز چھِ اِنسانن پٮ۪ٹھ فرض، یہِ چھِ اَسہِ کُنہِ تہِ صوٗرتس منٛز پَرٕنۍ، لیکن نمازِ نٮ۪بر نیٖرِتھ چھِ باقی چیٖز وٕچھِنۍ۔ إشباع الجيعان وكسوة العريان، ننگوں کو کپڑا پہنانا۔ آز چھُنہٕ سُہ غُربت یُس غُربت صحابہٕ صٲبو تُج۔ آز چھُنہٕ سُہ تنگی یُس تنگی صحابہٕ صٲبو تُج۔ آز چھِ 10 10 سوٗٹ تہِ بنٲوِتھ، 20 20 سوٗٹ تہِ بنٲوِتھ، لباس فاخرہ تیار، مگر تَمہِ ساتہٕ اوس اَکُے کُرتہٕ تہِ آسان لٲگِتھ، اَکُے لباس تہِ آسان لٲگِتھ۔ کمال چھُ تَتھ دورس منٛز دیٖنس پٮ۪ٹھ، دیٖن تھاوُن، دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزُن، دیٖنٕچ اشاعت کرٕنۍ۔ کمال چھُ تَمے دورُک۔ اوے فرموو نبی کریم صلی اللہ علیہ وسلم، ليس المؤمن بالذي يشبع وجاره جائع۔ فرمووُکھ، مومن گوٚو نہٕ سُہ، مُسلمان گوٚو نہٕ سُہ، یُس پانہٕ سیر دار گٔژھِتھ کھیٚیہِ، شِکم سیر گٔژھِتھ کھیٚیہِ، پڑوسی اس کا بھوکھا ہو، پڑوسی آسہِ مُشکِلاتن منٛز، پڑوسی آسہِ تنگی منٛز، وہ مومن نہیں ہے۔ بیٚیہِ فرموو نبی کریم صلی اللہ علیہ وسلم، ليس المسكين الذي يطوف على الناس ترده اللقمة واللقمتان والتمرة والتمرتان، ولكن المسكين الذي لا يجد غنى يغنيه ولا يفتن عليه فيتصدق عليه۔ ولا يقوم فيسأل الناس۔ رواه البخاري۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، نبی کریم صلی اللہ علیہ وسلم فرمو ارشاد، فرمو، مسکین گوٚو نہٕ سُہ یُس اَکہِ دروازٕ گژھِ، بیٚکہِ دروازٕ یی، پتہٕ اکھ دِیَس اکھ لُقمہٕ، زٕ لُقمہٕ، بیٚکہِ دروازٕ اَتہِ اکھ کھٔزٕر تہٕ زٕ کھٔزٕر، أتی آسنَس لوٹاوان۔ وۄنۍ یُس عام بِکاری آسہِ، منٛگن وول آسہِ، بیٚچھن وول آسہِ، یُس دروازٕ پٮ۪ٹھ دروازٕ گژھان، در بدر گژھان، سُہ گوٚو نہٕ مسکین۔ اصل مسکین گوٚو سُہ، ولكن المسكين الذي لا يجد غنى يغني ولا يفتن فيتصدق عليه ولا يقوم فيسأل الناس۔ اصل مسکین گوٚو سُہ یُس محنت مشقت چھِ کران، محنت مشقت چھِ کران، روزگار چھِ کماوان، مگر أمِس چھُنہٕ ضروٗرت توتہِ پنٕنۍ پوٗرٕ گژھان کینٛہہ۔ یہِ چھُنہٕ عیالٕچ مکمل کفالت ہٮ۪کان کٔرِتھ کینٛہہ۔ تیُتھ دورا آو، أزیُک زن دور وٕچھو، ییٚلہِ مُلکس خرٲبی چھِ گژھان، مُلک گِران چھُ، مُلکس گِراوٹ چھِ یِوان، پتہٕ چھِ أمِس لوٗکے بیٚیہِ واپس لوٗٹٕنۍ، رعایا لوٗٹٕنۍ واپس۔ یِہوٚے تِلہٕ ٹیٖن اگر یہِ 1300، 1400 اوس گژھان، آز چھِ 27 یا 3000 گژھان، یا اَمہِ زٲیِد آسہِ گژھان۔ وۄنۍ مہنگائی آسمان کو چھونے لگ گئی۔ اتھ منٛز یِم تنگ دست چھِ آسان، اتھ منٛز یِم غربا تہٕ مساکین چھِ آسان، یِم چھِ پیٖسنہٕ یِوان۔ خصوٗصاً خوردنوشُک سامان، خوردنوشی اشیاء، ییٚلہِ یِمن مہنگٲیی چھِ گژھان، اتھ منٛز چھِ غریٖب انسان پیٖسنہٕ یِوان۔ تیٖل، گاڑٮ۪ن ہُنٛد پیٹرول، یا ییٚلہِ 100 پیٚٹھۍ گژھِ، آز گٔے مہنگٲیی کۭژ واریاہ۔ درٛۄجر گوٚو، اتھ درٛۄجرس منٛز چھِ تنگ دستس بڑٕ مُشکلات گژھان۔ یہِ چھُنہٕ ہٮ۪کان کفالت کٔرِتھ پننِس عیالس، محنت تہِ کران، مشقت تہِ کران۔ يغنيه، لا يجد غنى يغنيه۔ یہِ چھُنہٕ یوٗت ہٮ۪کٲنی کفالت کٔرِتھ پننِس عیالس کینٛہہ، عیال چھُ سٲرے ضروٗرتہٕ پوٗرٕ کٔرِتھ۔ ولا يفتن فيتصدق عليه۔ نہ چھُ پَیی لگان أمۍ سٕنٛز، أمۍ سٕنٛز چھُنہٕ پَیی لگان۔ کیٛازِ یہِ چھُنہٕ کھڑا گٔژھِتھ لوٗکن زَچہِ تھپھ کٔرِتھ دَپان، "وَلہٕ مےٚ دِ، مےٚ دِ کینٛژھا۔" یہِ چھُنہٕ دروازٕ پٮ۪ٹھ دروازٕ گژھان کینٛہہ۔ أمِس چھِ قیامت، ییٚلہِ أمِس زٮ۪و کھُلہِ۔ اللہ تعالیٰ یُس خوددٲری ہُنٛد مِزاج چھُ اللہ تعالیٰ ہن تھوٚومُت أکِس اِنسانَس، یہِ چھُ واریاہ تھوٚد، واریاہ تھٔز نعمت اکھ، خوددٲری۔ یہِ چھَنہٕ کھڑا گژھان پتہٕ کرِ لوٗکن سوال۔ اتھ ووٚن قرآنن، للفقراء الذين أحصروا في سبيل الله لا يستطيعون ضربا في الأرض يحسبهم الجاهل أغنياء من التعفف تعرفهم بسيماهم لا يسألون الناس إلحافا۔ لپیٹ لپیٹ کر یہ سوال کرنے والے نہیں ہوں گے لوگوں سے، البتہ تم پہچانو گے ان کو اپنی پیشانی سے۔ یِم آسن فاقہٕ، یِم آسن تنگی منٛز مبتلا، یِم کرن نہٕ پنٕنۍ باوتھ بیٚکِس نِش۔ اس مسکین کو تلاش کرو، اس فقیر کو تلاش کرو، اس محتاج کو تلاش کرو، اس محنت مشقت کرنے والے کو تلاش کرو۔ اللہ کے رسول نے فرمایا، اصل مسکین تو وہی ہے جو محنت مشقت کرنے کے باوجود اپنی فیملی کی، اپنے عیال کی کفالت نہیں کر سکتا ہے، اس کو تلاش کرو۔ سُہ ژھانڈُن چھُ کمال، سُہ ژھانڈُن چھُ مُشکِل۔ فرمووُکھ، الساعي على الأرملة، ابو ہریرہ کران روایت، الساعي على الأرملة كالمجاهد في سبيل الله۔ یتیمن، محتاجن، تنگ دستن خٲطرٕ یُس دب دب کرِ، نیت آسٮ۪س کہ بہٕ ہسا کرٕ یِہٕنٛز کفالت، یِہٕنٛز ضروٗرت کرٕ پوٗرٕ۔ اس کا درجہ تو مجاہد فی سبیل اللہ جیسا ہے۔ تٔمۍ سُنٛد درجہٕ چھُ برابر یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز جدوجہد کرن وول آسہِ، تٔمِس چھُ برابر تیوٗت درجہٕ۔ اور بیٛاکھ گٔے أمۍ سٕنٛز ضروٗرت پوٗرٕ کرٕنۍ، أمۍ سُنٛد نفس پکناوُن، أمۍ سُنٛد چوٗلہٕ پکناوُن، لیکن اَمہِ کھۄتہٕ چھِ پتہٕ اکھ اہم ضروٗرت اکھ، سُہ گوٚو، "ولتکن منکم امۃ یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر۔" یہِ چھُ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم تھاوُن، یہِ چھُ دیٖنس پٮ۪ٹھ پکناوُن، یہِ چھُ دیٖنس پٮ۪ٹھ پکنہٕ خٲطرٕ مجبوٗر کرُن۔ أمِس چھِ یِژھ دعوت پیش کرٕنۍ، یہِ گژھِ نہٕ دیٖنہٕ پٮ۪ٹھ پتہٕ ہٹُن۔ اور یہِ چھُ بڑٕ خطرناک چیٖز، اگر نفس پوٚکُس، چوٗلہٕ پوٚک، مگر دیٖنہٕ اعتبار روٗد یہِ پتھ، یہِ چھِ زبردست کوتٲہی، یہِ چھِ زبردست کمزوری۔ دیٖنہٕ اعتبار گژھِ نہٕ دُنیاہُک کانٛہہ اِنسان پتھ روزُن، چاہے سُہ أمیٖر آسہِ، چاہے سُہ غریٖب آسہِ۔ اوے فرموو عمر فاروقن، یِم ترٛےٚ چیٖز مےٚ پسند، امر بالمعروف و نہی عن المنکر۔ اللہ دِیِن کرنُک توفیق۔ وکسوۃ العریان۔ أکِس حدیث پاکس منٛز چھُ اکھ صحابہ صٲب روایت کران، حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، اتباع سنتس منٛز اوس سُہ ساروِیو کھۄتہٕ مشہوٗر صحابی۔ سأل رجل رسول الله صلى الله عليه وسلم: أي الإسلام خير؟ قال: تطعم الطعام وتقرأ السلام على من عرفت ومن لم تعرف۔ رواه البخاري۔ نبی کریم صلی اللہ علیہ وسلم آو پرٛژھنہٕ، اَسہِ ؤنِو ساروِیو کھۄتہٕ تھٔز عمل تہٕ بہتریٖن عمل کیٛاہ چھِ اسلامٕچ، ایٖمانٕچ؟ ٹٲٹھۍ پیغمبرن فرموو، تطعم الطعام، کھیاوُن تہٕ چاوُن۔ مکہ پٮ۪ٹھ ییٚلہِ مدینہ اوٚنُکھ تشریف، گۄڈٕنِچ عمل ہٲو ٹٲٹھۍ پیغمبرن یِہوٚے، تطعم الطعام، کھیاوُن تہٕ چاوُن۔ سٮ۪ٹھاہ غُربتُک دور اوس، تنگی ہُنٛد دور، مگر سٮ۪ٹھاہ وسیع معنی مفہوم تھاوان۔ تطعم الطعام گوٚو نہٕ بتَے ییٚتَس کھیاوُن، اکھ معنی گوٚو ییٚتہِ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ پنُن ہمساے کھیاوُن، خوشی ہٕنٛدِس موقعس پٮ۪ٹھ پنُن رشتہٕ دار کھیاوُن۔ اتھ چھُ پنٕنۍ فوٲیِد، رشتہٕ گژھِ جمع، ہمساے گژھن جمع، امہِ سۭتۍ چھِ ہمسایہِ دٲری مضبوٗط گژھان، امہِ سۭتۍ چھِ رشتہٕ گژھان مضبوٗط، امہِ سۭتۍ چھِ رشتہٕ گژھان مضبوٗط۔ بیٛاکھ معنی گوٚو کہِ تطعم الطعام، اتھ پننہِ ہمسایہِ دٲری منٛز نظر دِنۍ، پننہِ ہمسایہِ دٲری منٛز سام ہیوٚن۔ کانٛہہ ما چھُ کُنہِ اعتبار پریشان، ہمساین ہٕنٛز خبر گیری کرٕنۍ، رشتہٕ دارن ہٕنٛز خبر گیری کرٕنۍ، بٲیِس خبر اتر پرٛژھٕنۍ، بیٚنہِ خبر اتر پرٛژھٕنۍ، ہمسایس خبر اتر پرٛژھٕنۍ، کُنہِ اعتبار ما چھِ پریشان، کُنہِ اعتبار ما چھِ تنگی منٛز، اس کے کام آ جاؤ۔ تطعم الطعام، ییٚتہِ انسان کھیاوٕنۍ تہٕ چاوٕنۍ، تتہِ چھِ بیٛاکھ معنی تہِ تھاوان، انسان کھیاوُن، جانور کھیاوُن، چوپایی کھیاوُن، چرندٕ کھیاوٕنۍ چاوٕنۍ، اللہ تعالیٰ سٕنٛدۍ سٲری مخلوقات کھیاوٕنۍ چاوٕنۍ۔ تطعم الطعام۔ بہرحال عثمان غنی کران بیان، مےٚ ہسا آیہِ یِم ترٛےٚ چیٖز پسند۔ اکھ گوٚو اشباع الجیعان و کسوۃ العریان۔ اشباع الجیعان، بھوکوں کو کھلانا، و کسوۃ العریان، ننگوں کو کپڑا پہنانا۔ ترٛیٚیِم چیٖز یُس مےٚ پسند آو، تلاوت القرآن، قرآن پاکٕچ تلاوت کرٕنۍ، قرآن پاک پرُن۔ کۭتیاہ آسن تِم اَسہِ منٛز یِمو صبحٲے قرآن مجیدٕچ تلاوت کٔر، صبحٲے ذکر و اذکار کوٚر؟ خوش نصیب تِم۔ اور بد نصیب کۭتیاہ تِم یِم نہٕ قرآن پاک مُژراوان کینٛہہ، یِم نہٕ قرآن پاکٕچ تلاوت کران کینٛہہ، یِم نہٕ صبحُک ذکر و اذکار کران کینٛہہ۔ لقمان حکیمس آو وننہٕ، ژٕ کِتھ کٔنۍ بنیاکھ بوٚڑ بار حکیٖم؟ دپان، جانورن نِش تہِ رٔٹ مےٚ خصلت، اصل انسانن نِش تہِ وٕچھ مےٚ اصل عادات۔ خراب اِنسانن نِش تہِ وٕچھ مےٚ خراب آداب۔ یُس چیٖز مےٚ اصل اوس باسان، سُہ اوسُس رٹان۔ ہوٗنِس نِش کیٛاہ روٚٹُتھ؟ فرمووُکھ، ہوٗنِس نِش رٔٹ مےٚ وفادٲری۔ کمہِ اعتبار؟ دپان ییٚلہِ گریُک مٲلِک، یہِ گرٕ وول کالچنس دۄہلہِ ییٚمہِ ساتہٕ یہِ ژوٚٹ کھیٚیہِ، بتہٕ کھیٚیہِ، پتہٕ چھِ نیٚبرۍ کِنۍ ترٛاوان أڈجہِ پھوٚل۔ ناٹہِ ہن چھِ آسان یہِ پانہٕ کھیٚمٕژ، پتہٕ ترٛاوان نیٚبرٕ کَنہِ یہِ أڈجہِ پھوٚل تہٕ چھیٚلِو یہِ، مطلب یہِ ژھیوٚٹ آب۔ ہوٗن چھُ مُشُک اَتھ ہٮ۪وان، ہوٗن چھُ اَتھ أڈجہِ آسان دَنٛد بیٚہان۔ مگر اَمہِ پتہٕ چھُ ہوٗن بڑٕ خۄش گژھان، أمۍ مٲلکن ترٛٲو مےٚ أڈِج۔ نتہٕ چھِ أڈِج، یہِ چھِ اِنسانس نِش بے قۭمتھ اکھ۔ کھٮ۪نہٕ پتہٕ چھِ نیٚبرٕے آسان ترٛاوٕنۍ۔ أمِس ہوٗنِس چھِ یاد روزان، أمۍ مٲلکن ہا ترٛٲو أڈِج نیٚبر کُن۔ اللہ اکبر۔ یہِ چھُ راتس گتھ کران اتھ مکانس أنٛدۍ۔ یہِ چھُ راتس گتھ کران اتھ مکانس أنٛدۍ۔ اگر معموٗلی ہوٗن وٕچھ نارُک افشا گوٚو، یہِ چھُ زٔمیٖن ژٹان۔ اگر یہِ وٕچھ معموٗلی اتھ ہا کھوٚت نیٚبرۍ کِنۍ اِنسان یا کانٛہہ چھُ نۄقصان واتناوان، یہِ چھُ تَمہِ ساتہٕ زٔمیٖن ژٹان۔ یہِ چھُ مٲلکس بیدار کران۔ اللہ اکبر۔ وفادٲری۔ والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا، فاثرن به نقعا، فوسطن به جمعا، ان الانسان لربه لکنود۔ انسان تو اپنے پروردگار کا بڑا ناشکرا، بڑا ناشکرا ہے۔ قسم ہے ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے ہیں، قسم ہے ان گھوڑوں کی جو ٹاپ مار کر آگ جھاڑتے ہیں، قسم ہے ان گھوڑوں کی جو دشمن میں جا کر لڑتے ہیں، گھس جاتے ہیں۔ تُہۍ چھِو گُر ییٚلہِ پکان، یُس أمِس سوار آسہِ، بُتھِ نار یِیہِ، بُتھِ آب یِیہِ، بُتھِ گولہِ ٲسِن، بُتھِ تیٖر تہٕ کیٛاہ ٲسِن، یہِ گُر چھُنہٕ پتھ ونان پھیرُن، یہِ وفاداری کران۔ اوے چھُ اللہ تعالیٰ ہس یہِ جانور بڑٕ پسند، أمۍ سُنٛد ہووُن قسم، والعادیات ضبحا۔ ییٚلہِ یُس أمِس شانٛش چھِ کھسان، تَمیُک تہِ ہوو اللہ تعالیٰ ہن قسم۔ لقمان حکیم دپان، یِمن نِش تہِ کٔر مےٚ خصلت حٲصِل۔ اصل اوسُس بہٕ ونان، بہٕ اوسُس ونان تلاوت القرآن، قرآن پاک پرُن۔ حضرت عثمان غنی ذی النورین بیان کران، مےٚ چھِ ترٛےٚ چیٖز پسند۔ اکھ گٔے بچہِ ہیٚتۍ کھیاوٕنۍ تہٕ چاوٕنۍ۔ دوٚیِم فرموو، ننگوں کو کپڑا پہنانا ہے۔ ترٛیٚیِم فرموو، تلاوت قرآن۔ أکِس جایہِ فرموو نبی کریم صلی اللہ علیہ وسلم، ان القلوب تصدأ، ان القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء۔ فرموو، دِلن چھِ کھَے کھسان، دِلن چھِ زنٛگ لگان۔ صحابو کوٚر عرض، قیل وما جلاؤها۔ مثالہِ سۭتۍ سمجھو نبی پاک سُنٛد، یِتھ کٔنۍ شِشتٕرس پٮ۪ٹھ آب پیٚیہِ، آب پٮ۪نہٕ سۭتۍ چھِ شِشتٕرس زنٛگ لگان، کھَے لگان۔ فرمووُکھ، یِتھے کٔنۍ چھِ دِلن تہِ کھَے کھسان، دِل چھِ زنٛگ آلوٗد گژھان۔ صاف کرس، امِچ صفٲیی کِتھ کٔنۍ گژھِ؟ شِشتٕر گژھِ صاف نارس منٛز ترٲوِتھ، مگر دِلن ہٕنٛز صفٲیی کِتھ کٔنۍ گژھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، تلاوت القرآن وکثرت ذکر الموت۔ قرآن پاک پرنہٕ سۭتۍ، قرآن پاک پرنہٕ سۭتۍ، بیٚیہِ موت کثرت سان یاد کرنہٕ سۭتۍ، امہِ سۭتۍ گژھِ دِلن ہٕنٛز کھَے دوٗر، دِلن ہُنٛد زنٛگ دوٗر۔ اگر نہٕ پانہٕ پوٚر قرآن، کم سے کم بچہِ سٕنٛز گژھِ فِکر کرٕنۍ۔ بچہِ گوٚژھ قرآن پاک پرن وول بنُن، بچہِ گوٚژھ قرآن پاک سمجھن وول بنُن، بچہِ گوٚژھ قرآن پاکس مطابق زندگی گُزارن وول بنُن۔ یہِ فِکر چھِ أکِس مٲلِس کرٕنۍ، أکِس سرپرستس کرٕنۍ، أکِس بٲیِس کرٕنۍ۔ بٲے پوٚر نہٕ قرآن، بیٚنہِ پوٚر نہٕ قرآن۔ گرس منٛز آسہِ بُزرگ والد، بُزرگ والدہ آسہِ، یِمن نہٕ وۄنۍ چانس آسہِ تِتھ کٔنۍ ہیٚچھنُک کِہیٖنۍ۔ ہیٚچھُن چھُ ٲخری دمس تام۔ اطلبوا العلم من المهد إلى اللحد۔ البتہ یِم اتھ کمالس وٲتۍ، اتھ وٲنٛسہِ وٲتۍ، یِم نہٕ وۄنۍ ہیٚچھِتھ ہٮ۪کن کِہیٖنۍ، توتہِ گژھِ قرآنِ پاک اتھس کٮ۪تھ دیُن۔ أتی گژھِ ونُن، ٹاٹھیا، یہِ رٹ قرآنِ پاک اتھن منٛز۔ ژےٚ نا پوٚرُتھ نہٕ زندگی منٛز قرآن کِہیٖنۍ، ژےٚ اوسُے نہٕ پوٚرمُتُے۔ دادی اَتہِ دیُتُتھ قرآن، نانی اَتہِ دیُت قرآن، والدہ صٲبَس اَتہِ دیُت قرآن۔ ہتہٕ کم سے کم اونٛگجہِ ٲسۍ زِ پھِران۔ توبس منٛز روز ٹاٹھیا، توبس منٛز روز والدہ صاحبہ۔ أتی وَن رۄبس، یا اللہ، مےٚ لٲج پنٕنۍ وٲنٛس گرٕ بناوان بناوان، پراپرٹی بناوان بناوان، دُنیا بناوان بناوان، بچن ڈگری دِوان دِوان۔ والدہ صٲب تہِ وَنہِ، مےٚ لٲج پنٕنۍ زندگی وٲر بناوان بناوان، سبزی بناوان بناوان، رۄبا، چانہِ خٲطرٕ کوٚرُم نہٕ کِہیٖنۍ۔ کم سے کم اتھ موقعس پٮ۪ٹھ ما گژھِ دِلس منٛز نرمی پٲدٕ؟ اللہ تعالیٰ سٕنٛز رحمت چھِ سٮ۪ٹھاہ وسیع رحمت۔ بندٕ ییٚلہِ تٔمِس کُن ناد لایہِ، سُہ رۄب چھُ بوزان۔ کۭتیاہ حُکم چھُ بندٕ پھُٹراوان دُنیاہس منٛز۔ کُنہِ ساتہٕ ترٛٲوٕن صُبحٕچ نماز، رۄب ہیٚکہِ أمِس انتقام ہٮ۪تھ۔ پتہٕ ترٛٲوٕن پیشنٕچ نماز، اعلان گوٚو حی علی الصلاۃ، پتہٕ روٗد گاڑِ سۭتۍ آوُر، دُکانس سۭتۍ آوُر، پننہِ کامہِ سۭتۍ آوُر، پٔرٕن نہٕ نماز۔ رۄب چھُ أمِس توتہِ انتقام ہٮ۪وان۔ وَلہٕ صُبحٲے آو نہٕ، پیشنَس آو نہٕ، دِگرٕ چھُس بیٚیہِ دِوان رۄب ناد۔ دِگرَس ناد دِنہٕ، دِگرَس تہِ آو، شامَس چھُس بیٚیہِ دِوان ناد۔ ییٚلہِ نہٕ آز تہِ آو کِہیٖنۍ، پگاہ ما یی، دۄیہِ دۄہہِ ما یی، ہفتہٕ پتہٕ ما یی۔ اللہ تعالیٰ ہس رحمت کۭژاہ چھِ وسیع۔ یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ میٲنۍ رحمت چھِ سٮ۪ٹھاہ وسیع۔ اے میانیو تِمو بندو، یِمو پننِس نفسس پٮ۪ٹھ واریاہ زیادتی کٔر، پریشان مہ گٔژھِو، میانہِ رحمتہٕ نِش مہ گٔژھِو ناامید۔ اگر تمہارے گناہ زمین سے لے کر آسمان تک، عرش سے لے کر فرش تک، یہ پورا خلا گناہوں سے بھرا ہوا ہو، پتہٕ ؤنِو تُہۍ اَکہِ پھِرِ، یا اللہ، میٲنۍ گناہ وَژھِ وٲنۍ چھِ، أتی ترٛاو وُچھ ندامت سان، اللہ چھُ معاف کرنُک۔ تہٕ تلاوت القرآن، قرآن پاک پرُن، زٕہٕنۍ گژھن نہٕ صُبحٲے ؤتھِتھ اہم ترٛےٚ کامہِ، فجر نماز، یہِ گژھِ نہٕ زٕہٕنۍ راوٕنۍ۔ کوتاہ وُنیُندُر آسہِ، کوتاہ وُنیُندُر آسہِ، مگر کبھی صبح کی نماز چھوٹ نہ پائے۔ دوٚیِم چیٖز، صُبحُک ذِکر و اذکار، یہِ گژھِ نہٕ زٕہٕنۍ تہِ گژھُن ترک۔ یِم مسنوٗن وظایف پٔرۍ نبی پاک صُبح، تِم گژھن نہٕ زٕہٕنۍ تہِ ترٛاوٕنۍ۔ ترٛیٚیِم چیٖز، قرآن پاکٕچ تلاوت۔ اصل پیٚیہِ مےٚ ٲدۍ کتھ یاد، یہِ چھِ گژھان اورٕ یورٕ، ییٚمہِ ساتہٕ یِم صُبحٲے جانور چھِ وۄتھان، یِم چھِنہٕ رِزقہٕ کِس تلاشس منٛز تتھ تام نیران، ییٖتِس کالس تِم یادِ حق کران۔ اَسہِ کیٛاہ ترِ فِکرِ جانور کیٛاہ چھِ کران؟ قرآن چھُ وَنان، "وَإِن مِّن شَيْءٍ إِلَّا يُسَبِّحُ بِحَمْدِهِ وَلَٰكِن لَّا تَفْقَهُونَ تَسْبِيحَهُمْ۔" تم ان کی تسبیح کو نہیں سمجھ سکتے ہو، ان کی عبادت کو نہیں سمجھ سکتے ہو۔ کائناتس منٛز چھُ ہر چیٖز اللہ تعالیٰ سٕنٛز تسبیح، اللہ تعالیٰ سٕنٛز عبادت تہٕ بڑٲیی بیان کران۔ سبح للہ ما فی السماوات وما فی الارض وهو العزیز الحکیم۔ یسبح للہ ما فی السماوات وما فی الارض الملک القدوس العزیز الحکیم۔ قرآن پاکٕچ تلاوت، مےٚ چھِ یہِ پسند۔ اَمہِ پتہٕ چھِ حضرت علی کرم اللہ وجہہ بیان کران، مےٚ چھِ ترٛےٚ چیٖز پسند، صدقت یا عثمان، وحبب الی من الدنیا ثلاث۔ مےٚ چھِ دُنیاہٕکۍ ترٛےٚ چیٖز پسند۔ اللہ اکبر۔ گۄڈٕنیُک چیٖز فرموو، الخدمت للضیف، مہمانس خدمت کرٕنۍ، مہمانس عزت دیُن، مہمانس اکرام کرُن، اکرام کرُن۔ اللہ۔ تیٚلہِ ییٚلہِ پوٚژھ اوس یِوان، یِم سٲنۍ بُزرگ وَنان، دَپان، ترٛٮ۪ن دۄہَن پٮ۪ٹھ اوس توتہِ یِوان پوٚژھ۔ پَتہٕ ٲسۍ أمِس أنٛدۍ أنٛدۍ سٲری بیٚہان، مۄٹھ ٲسِس دِوان، کَتھ ٲسِس کَران، خۄش ٲسِس کَران مہمان۔ پَتہٕ ییٚلہِ تٔمِس پَنُن طبیعت وَنے، سُہ اوس پَتہٕ ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ پَتہٕ نیران۔ اَکھ اوس سُہ محبتُک دود۔ آز چھِنہٕ مٲلِس ماجہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ کانٛہہ تیار۔ بٲیِس بیٚنہِ سۭتۍ وقت، آز چھِ لۄکٹہِ پٮ۪ٹھ بٔڑِس تام فرصتٕے چھِنہٕ کِہیٖنۍ۔ مسجد پاکس منٛز ژاے، بس ییٚتہِ چھُ پیوٚمُت نٮ۪بر کرنہٕ یُن۔ نٮ۪برٕ کِنۍ کیٛاہ چھُ کرُن، تہِ چھَنہٕ پَیی۔ یہِ چھُ اکھ عذابٕے۔ یہِ چھُ اَسہِ اکھ عذاب اکھ، یعنی یوٗت چھُ آوریٛار، مگر کرُن کیٛاہ، کرُن نہٕ کِہیٖنۍ، کٲم نہٕ کِہیٖنۍ۔ یہِ ذہنی تناو۔ اَوٕ ووٚن قرآن، ییٚلہِ تُہۍ، اللہ تعالیٰ فرمان، ییٚلہِ تُہۍ میٲنۍ کِتاب ترٛٲیِو، ییٚلہِ تُہۍ قرآن پاک ترٛٲیِو، تیٚلہِ تھٲیِو یاد، ومن اعرض عن ذکری فإن له معیشة ضنکا ونحشره یوم القیامة اعمی۔ تُہنٛز زندگی بناو بہٕ تنگ۔ اتھ چھِ حضرات مفسرین اکھ معنی یِہوٚے کران بیان، یعنی تۄہہِ نِمہٕ بہٕ زندگی ہُنٛد سکوٗن۔ آز چھُنہٕ سکوٗنٕے کٲنٛسہِ۔ لچھِ بوٚدُے، کرور بوٚدُے، اربہٕ بوٚدُے ٲسِتھ تہِ چھُنہٕ قلبی سکوٗن کینٛہہ۔ قلبی سکوٗن کتہِ چھُ دُنیاہس منٛز؟ قلبی سکوٗن چھُ اللہ تعالیٰ سٕنٛدِس یادس منٛز۔ قلبی سکوٗن چھُ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز۔ قلبی سکوٗن چھُ نمازِ منٛز، قلبی سکوٗن چھُ اعمالِ صالحن منٛز۔ اور ییٚمۍ تہِ قرآنِ پاک ترٛوو، قرآنِ پاکس خلاف زندگی گُزٲر، یہِ تُلُن بہٕ قیامت کہِ دۄہ أعمیٰ، نابینا حالتس منٛز۔ پتہٕ کرِ عرض، اے باری الٰہی، قال لم حشرتنی أعمیٰ وقد کنت بصیرا۔ بہٕ کیازِ نابینا، اے باری الٰہی؟ مےٚ کیازِ أچھن ہُنٛد گاش؟ بہٕ اوسُس دُنیاہس منٛز وٕچھن وول۔ لم حشرتنی أعمیٰ وقد کنت بصیرا؟ قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ ژےٚ ترٛووُتھ قرآن، ژےٚ ترٛٲیِتھ قرآنٕکۍ احکام، اور یِتھ کٔنۍ ژٕ دُنیاہس منٛز قرآن مٔشِتھ کوٚرُتھ، آز تُلُکھ ژٕ یۄس ذلتٕچ زندگی آخرتس منٛز۔ بہرحال، ترٛےٚ چیٖز، اَتھ کَرٕ بہٕ اِنشاءاللہ بیٚیہِ کُنہِ موقعس پٮ۪ٹھ وضاحت۔ یہِ چھُ طویل حدیث پاک۔ اللہ دِیِن رُت وَننُک توفیٖق، رٕتِس پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ چوٗنٛکہِ ییٚمہِ پَتہٕ چھُ حضرت جبریٖل تہِ کران ترٛےٚ چیٖز بیان، پَتہٕ چھُ اللہ تعالیٰ تہِ پَنٕنۍ ترٛےٚ چیٖز سوزان، مےٚ تہِ چھُ بنٛدَن ہٕنٛدۍ ترٛےٚ چیٖز، ترٛےٚ خصلت پسند۔ یہِ چھُ طویل حدیث پاک، انشاءاللہ اَتھ کَرٕ بہٕ مزید وضاحت۔ اللہ دِیِن رُت وَننُک توفیٖق، رٕتِس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیٖق۔ یِم چھِ مولانا غلام الدین صٲب آمٕتۍ دارالعلوم رحمت آباد وتر گام۔ یِمن چھُ لڑکِیَن ہُنٛد ادارٕ، نمازِ پتہٕ تھٲیزیو یِہُنٛد تہِ خیال۔ تہٕ یہِ چھُ ییٚتی رفیع آبادَس منٛز یِمن مدرسہٕ، تہٕ یِمو شاید پتہٕ پیش بانہِ، یِمو ہیٚکہِ نہٕ شاید دِتھ کِہیٖنۍ۔ بیٚیہِ چھِ اَسہِ یہِ ہسا بیٚیہِ مدرسٕکۍ ذِمہٕ دار، یِم چھِ نیٚبرٕ پٮ۪ٹھ آمٕتۍ، یِمن چھُ بوٚڑ بارٕ مدرسہٕ، قریب قریب 2500 طلبہ چھِ یِہنٛدِس مدرسَس منٛز، 2500 چھِ۔ 2500 طلبہ چھِ، یِم چھِ بوٚڑ بارٕ ادارٕ، یِم چھِ تَتِکۍ آمٕتۍ ذِمہٕ دار، تہٕ یِہُنٛد تہِ تھٲیزیو خیال، یِمن تہِ کٔرۍزیو معاونت۔ دیٖنی ادارن پٮ۪ٹھ خرٕچ کرُن، یہِ چھُ سٮ۪ٹھاہ اہم چیٖز۔ اور یہِ چھُ باقی روزن وول چیٖز۔ خۄداے سٕنٛدِس گرس پٮ۪ٹھ خرٕچ کرُن، یہِ ہسا دیٖنی درسگاہن پٮ۪ٹھ خرٕچ کرُن، یتیٖمن، محتاجن، مساکیٖنن ہُنٛد خیال تھاوُن، یہِ چھِ سٲنۍ اہم ذِمہٕ دٲری۔ اللہ دِیِن رُت وَننُک توفیٖق، رٕتِس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیٖق۔